जीजू أدي سلاد يكا أنا غاس ور يشن غاس يشن ليتو سلاد آمد آيس أصلا أتشان كين تاو كمي ميد إن جابان هاي أوكني أصلا أتشان كين نا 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 ما كسا مشكل يشن مين موجب كين جيجو مين موجب يا أود منا جيجو السلام عليكم وعليكم السلام اي بيتر بنتا انا ٹھیک انا ٹھیک ها باقي جو سالم ٹھیک انا اسا سالم ٹھیک زمان تو میں میانی بران میں چھو منک میں کمان کھو دمت سو تو کھا پہلے وازو کن زمان تو میں گوڑ کات اک افکالی مانا تو کیا بات اک میں اے بات اے پیتر بینے رشتہ پا جائے اس مکلاون نا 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 رشتہ پا اس قائم تھا اگر میون مول مکلا ہے رشتہ اگر با مکلا نا کیا ایزی اچھ پیتر بین بوز اچھ ہوں اچھ بوز آ کیا دے لابدن من بوز جی میں اسی پھیل آنجا صحیح دے سو امام دعوت کرنی چاہ اچھا کوز دعوت ادائی کیا چک منا کوز دعوت عید سال عید سال مین مول بوستا یعنی کہ چون اینکل مات ژ وکا چھ اسون شیتر ساتری یزو توی بوسا یہ ڈیٹا ون چھ یس نو کیلنڈر امتا پر سنس محلس کو بوسا اگر نہ فرض جو نہ کیا نہ چن ضرورت نہیں اے نہ ایسا چن ضرورت چھ کیا ونا نی ادا بنیر یا تو لو رول میں پاسا بنیر ہے ادا ادا نیر میں وہ یہ کہ میں ادا ایسا ہی ونیر چھ کیا نہ چن فرض نہیں مایو اے کیا چھ تے کے کر اپ چھ یو ادا ادا بنیر ہے ا نیر میں لگس 10 ساس تنی تھم کی رائے تنی نیر نہیں چھو میں تجی فون آئی میں لو جنم بو اے اشلا پانس کر دی نیر اپن انہا کھانا رہا نن مت دمائے چھ کیا کنا افے آو کھچ ہا یاو سے دمائے بس یت الکل نظر دیما نہ مت وسم چھ زکا الا والا وکنا نا نہ انا شا لائک کر الکل ای بس جا کٹ مال سے تراو یہ ال اے دمائے اس چھ از انکل کر مثال مین میش پلا تم کیا سکوری سال کیا ز اے اشا قربان چھ نئی تم سن ماز داو کلو بس سمیا م تاو کنا ای سال اے ادا بو ما وایت یت کن کرن تس کن کرتو ازا سود نا اکو سی ازات اکم کا چھ سی منان دمیا چھ پائی چھ تم کو کم کم گھاٹ چھ گھر بے کم کم بنگل چھ گھر نس پتا ہے کم کم بنگل چھ تم گھر او ہو تان ونے میں پتا ہے تم چھ گسا ہمسایہ ہن بوسے لیٹرن مز تم چھ لیٹرن بنا ہن چھ کہ میں ونا کا اے ساس تم ان دوہن زمان آج اس تم 10 10 لیٹرن ہیر پاشس پہ خبر چکا پائی وچھ اے بس نا وات تو ور گمت اے وات میں سالس کار چھ گسا سالس سالس ہن تم 17 ارتہ مار پتو دم کل چھ تیزو میں وات یکس کیلنڈر اچ وہن چھ کیلن پوز اکوڑ دپنا پات تو کل کیا سیزو ا ادا ادا ولا ٹھیک ہے کہنا چھ وات بھائی جی میں چاہے دا ما نا بھائی مے تیار ہے گو کیا پتہ ہے رات منگل کوت گو صبح جو سوزو ہمن دعوت کرنے من چھ نہ نہیں میں بس تائیں کھال بے شرائی پھاشی تائیں او یار میں نیو یا چون ودنائم یا دوائم میں چھئی یا دائم ار میں نے او یا چونا ودینا او گورا کیا کہی چھو نو اے سے بہا نا سو صبح اچ کو مسے سوز مت ہم دعوت کرنے او سو کہتی سو دوہ چے کیا کو یوتا ٹائم ٹاچا اگر پان پی نہ گسو سوج گرم گدا چھ تو میا وے ارک چے کر پرس تو من تو من اونے میں 7 8 یزو چ مت میں 7 8 کچھ ڈیٹا گو میں نا کہ پانس پتہ یو کو ڈیٹا گو تو میں اسی سو کیلنڈر ام نہیں تو مستی اتے سے بولو تو تمن کر کے تھی جو چندروار یا بوموار ہی جو مامن من ایکی سال لاش نیرا نے تم اس کر کے تھی جو سال ائی اصل جی کو سما تم اسی ماچ سے اون مت ان یوسی نا فریج اس مت اون اے مگر ایک کین کو دور گمت نا پاس اخ کا مان نی کیا نم بی تراو لیج مت ا چوں مان تے ش جان تے مگر تھوڑا گستو تے کاپٹن ات گاسن اتا ش کاپٹن کر تھی یہ کم یہ کیا زائے گیسا تھاو فریجس مت پاس رین اچھا تول تھاو تو یہ بکر پانے بے سیل بناو پانے چٹنی وٹنی سلاد کیا سلاد کیا سلاد کیا نیو بر کنے نوز نوچ تلو پان سوئی درامون کرتات کپن سلاد ان میں میٹ سلاد اچھا کرانا چھ سی کیا اٹا چھ سو درا کنا لتر او گورا یل بہ چانی مون شوس نا ہنا اے کیا ہوا نا بچا باو اسس کم سے کم 20 کوائنٹر دانت کنو زن پاوا پتہ اسس بہ اولڈ خاش کران تی میں سو پتہ لگا شرا کا پچ تی اس پورا اچھا او راڈ تی گپو جی ماری سا بھائی چنے یہ چکنا بڑ راڈ اے نا اب کیا جوان ہے با
ہے بہٕ اوسُس دۄہے کہِ وَن کر تہٕ وۄستہٕ پُجَس فون مےٚ کوٚر مولوٗم پٔتمہِ لَٹہِ پَتہٕ ٲسٕے ژےٚ بَتہٕ پٮ۪ٹھ چھِ گاڈ ژٔجمٕژ مےٚ چھُکھ وَنان مےٚ راڈ ہے کیو گٔے ژےٚ کٔمۍ چھُنے ژےٚ ووٚن بَجہِ راڈ چھِ وَنان ہے رَٹہٕ مےٚ چھِ پَتہ رَٹہٕ مےٚ سیوٚد تھکنہٕ روٚستُے اَدٕ اَدا گوٚو آمُت تھجا پھجا اَسہِ سٲرۍسٕے اَصٕل پٲٹھۍ کٔرِس کَپٹَن کیٚنٛہہ نہ چھُنہٕ کیٚنٛہہ نہ نیر وَتھ تھاو ماز وَتھ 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 اَتھ منٛز سوے مےٚ باسان یِمن لَگہِ نہ یہِ لَگہِ نہٕ مےٚ چھُنہ پَتہ اَتھ کیٛاہ مَژٕ لاگُن تیز ترٛاوُن رنٛگ کھٔلۍ نہ یہِ گٔے مے کٲم بہٕ ترٛاوَے یہِ یَتھ منٛز لیٚجہِ منٛز وۄنۍ اَہن یہِ دٔستی ییٖزِ اورٕ اورَے ییٖزِ دٔستی وۄنۍ کیٛاہ کَرنہِ چھُ مےٚ یور یُن یہِ تُلکھ نہ یُس چھُنہ یَتھ ژٔٹنہٕ خٲطرٕ اَدا تُل ژٕ پَنٕنۍ بَنیرٕے اَدا اَدا نیر کۭژاہ بٕلاے چھِ أمِس دِنۍ یِمَن پَژھٮ۪ن لوٚگ پَتہ ہُمَن کَرو دعوت ہُمَن کَرو دعوت ژٕ وٕچھ گۄڈٕ یہِ زٔنۍ کیٛاہ چھِ أمۍ تھایہِ سٲلِم دروازٕ یَلہٕ عیٖد سہل چھُ ہے کَرِ جلدی پَزِ ژیر ہے گوٚو پَک جلدی مٲلِس جلدی ہمسایا یِمن اوس کُس تام گُزامُت تۄہہِ چھِ مےٚ دِل وٲسی بہٕ اَنو تۄہہِ اَپٲرۍ بَتہٕ نیر تار ژٕ بَتہٕ اَپٲرۍ اَہن حظ مےٚ کیاہ چھُ باسان یہِ چھِ اَسہِ یہِ کۄرمہٕ تُلُن گۄڈے اَسہِ چھُ کۄرمہٕ سیُن تھاوان گۄڈے بہٕ حظ ترٛاو سَلاد اَپٲرۍ جلدی جی جوٗ جی جوٗ سَلاد یہِ تہِ آمُت گاسہٕ وورٕ یہِ چھُنہٕ گاسہٕ یہِ چھُنہٕ لیٹٮ۪سٹ سَلاد آمُت اَسہِ اَتھ نہ چھِنہٕ کھیٚنۍ تھاوُکھ مےٚ میڈ اِن جاپان نہ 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 مےٚ گژھان مُشکِل یہِ چھُ میانہِ موٗجوٗب کھیٚنۍ جِجوٗ کھیٚیِو حظ سَلاد یہِ چھُ اَصٕل لیٹٮ۪سٹ سَلاد مےٚ چھُ باسان یِمن گوٚو مرژٕوانٛگن نرم اتھ سِنِس یہِ اوس پنٕنۍ کِنۍ روٚنمُت اصل میون دِل پھٹروٹ بوٗزا تُہُنٛد یِہوے گوٚو عزت ہے جِجوٗ راتَس بیٚیہِ ییٚتھۍ ہے بیٚہہ سۭتۍ